استعیذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سامعین محترم، نوجوانان ملت اسلامیہ، رفقا حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شکر الحمدللہ عز و جل، آز چھِ أسۍ ییٚمہِ مجلس ہٕنٛدِس 16مِس نشستس منٛز موجود۔ اللہ تبارک و تعالیٰ ہن بوٗز 15 نشست گٔے سانہِ کامیاب۔ انشاءاللہ الرحمن ییٚتہِ برونٛٹھ تہِ منٛگو پروردگار کریمس خداے عز و جل اَسہِ دِ کامیٲبی۔ تہٕ تۄہہِ آسہِ یاد، راتھ تام بہٕ اوسُس تذکر کران نبی کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم بٕڈبب، ییٚمِس ناو اوس شیبہ تہٕ معروف مشہوٗر ناو اوس تٔمۍ سُنٛد لوٗکن منٛز عبدالمطلب۔ راتھ ووٚن مےٚ تۄہہِ تٔمۍ سُنٛد طریٖقہ کار اور ییٚمہِ ساتہٕ تٔمِس حملہٕ گوٚو، ییٚمہِ ساتہٕ تٔہنٛدِس دورس منٛز حملہٕ گوٚو مکہ المکرمہ کِس سرزمیٖنس پٮ۪ٹھ، ابرہہ بادشاہن کوٚر سُہ حملہٕ۔ اور تۄہہِ بوٗزوٕ، یہِ تہِ بوٗزوٕ تۄہہِ سُہ کِتھ کٲٹھۍ گوٚو سُہ ابرہہ بادشاہ تَتہِ نیست نابوٗد کٔرِتھ، اللہ تبارک و تعالیٰ ہن کِتھ کٲٹھۍ کوٚر سُہ ذلیل و رسوا۔ تَمِچ انفارمیشن آیہِ پتہٕ رسول کریم صلی اللہ علیہ وسلم زینہٕ پتہٕ نبوتُک اعلان کرنہٕ پتہٕ دِنہٕ۔ الم تر کیف فعل ربک، تۄہہِ چھُو نہ حض یاد یا رسول؟ زن تہِ چھِ اَمی آیہِ۔ تۄہہِ چھُو نہ حض یاد یا رسول؟ الم تر کیف، تۄہہِ چھُو نہ یاد؟ کیف فعل ربک باصحاب الفیل، چٲنۍ پروردگار کریمن کیٛاہ گُزرو اصحاب فیل؟ یاد دہانی کران پروردگار کریم رسول کریم۔ یہِ چھُنہٕ موضوع سخن وٕنکیٚس کینٛہہ، یہِ برونٛٹھ موضوع انشاءاللہ الرحمن۔ ییٚتٮ۪ن پیوٚو مےٚ ضمنن اتھ متعلق یاد، تہٕ سورہ فیل گوٚو أتھۍ بارس منٛز نٲزِل۔ واقعہ اوس سپُدمُت برونٛہہ۔ مےٚ ووٚن امہِ برونٛٹھ تہِ چھُ یمنٕکۍ أکۍ بادشاہن کٔرمٕژ اکھ بناونٕچ سٲزش۔ یِمے کنڈیشن ہٮ۪تھ، یِہے پروپیگنڈا ہٮ۪تھ، یِہے مقصد ہٮ۪تھ، یِہے مُدعا ہٮ۪تھ۔ تٔمِس اوس ناو حسان۔ تٔمِس اوس ناو، سُہ اوس یِہنٛدِس جدس تمہِ ساتہٕ یژھان حملہٕ کرُن۔ تٔمِس اوس ناو فہر۔ فہر اوس رسول کریم ہٕنٛدیو جدو منٛز اکھ جد۔ سُہ تہِ اوس یمنُکُے بادشاہ۔ سُہ تہِ اوس تی یژھان، یہِ ابرہہ یژھان۔ چونکہ تۄہہِ آسہِ امہِ کتھِ ہٕنٛز پتہ، حکوٗمتس منٛز چھِ آسان پنٕنۍ ڈاکیومنٹس، یِتھ کٲٹھۍ أکِس گرس چھِ آسان پنٕنۍ کاغذات، زٔمیٖنی کاغذات، گریلوٗ کاغذات، یِتھے کٲٹھۍ چھِ آسان حکوٗمتس پننہِ آیہِ ڈاکیومنٹس بنٲیِتھ۔ سون ایجنڈا کیٛاہ چھُ؟ سون پروگرام کیٛاہ چھُ؟ أسۍ کیٛاہ چھِ یژھان؟ ہۄتھ مُلکس سۭتۍ کیٛاہ چھِ یژھان؟ یتھ مُلکس سۭتۍ کیٛاہ چھِ یژھان؟ فارین پالیسی یتھ أسۍ ونان چھِ۔ تتھ تحت چھُ آسان، برونٛٹھ پٮ۪ٹھ تہِ چھُ اوسمُت اکھ نظام اکھ، یعنی حسانس چھُ زن تہِ پنُن نظام اوسمُت، مکہ کِس سرزمیٖنس پٮ۪ٹھ کُنہِ تہِ پٲٹھۍ گژھِ حملہٕ گژھُن اور مکُک کعبہٕ گژھِ اُڑاونہٕ یُن، یہِ گژھِ یمنس منٛز بناونہٕ۔ سُے زن تہِ اوس سُے ڈاکیومنٹ موٗجوٗد روٗدمُت کس تانٮ۪تھ؟ ابرہہ بادشاہس تام۔ یوٗتاہ ابرہہ بادشاہس بیٚیہِ پیوٚو مون، بہٕ کرٕ ہا تی، یہِ ہُمۍ کوٚر لوگمُت اوس کرُن۔ اللہ تعالیٰ سٕنٛز مرضی، اللہ تعالیٰ ہن دیُت نہٕ یِمن اتھ منشاہس منٛز، اتھ مقصدس منٛز، اتھ مطلبس منٛز کامیاب گژھنہٕ۔ تہٕ اللہ تعالیٰ ہن دیُت یِمن ہٲیِتھ، ییٖژاہ بجن بلاین تُہۍ سوارِ کھٔسِتھ گٔیوٕ، فیل، ایلیفنٹس، وایٹ ایلیفنٹس، یِمن بجن بلاین تُہۍ سوارِ کھٔسِتھ گٔیوٕ، مےٚ پروردگار کریمس چھُ یوٗت طاقت، تُہنٛز بجہِ بلاے مارٕ بہٕ لۄکٹٮ۪ن لۄکٹٮ۪ن جانورن۔ اور سوٗزنکھ کیٛاہ اورٕ؟ مثلِ کٔتج سوٗزُن جانور۔ مثلِ کٔتج سوٗزُن جانور۔ اور تِمن کیٛاہ سوٗزِن؟ تِمن سوٗزِن کنہِ پھٔلۍ۔ تِمو کنہِ پھلیو ہٕنٛدۍ ذٔریعہٕ مٲرۍ تِمو تیٖتۍ بٔڑۍ ۂسۍ۔ اتہِ چھُ ایٹم بم تہِ کتھا ٲسمٕژ۔ سہل کتھ چھنہٕ کینٛہہ۔ ایٹم بمس منٛز تہِ چھُ تمہِ کھۄتہٕ بوٚڑ پہنتھ موادٕے کینٛہہ نتہٕ کینٛہہ لگان، مگر یِہنٛدِس توتہِ منٛز کوٗتاہ بوٚڑ مواد واتہِ، پنجس منٛز کوٗتاہ بوٚڑ مواد واتہِ، یہِ کوٗتاہ خطرناک مواد چھُ تیٚلہِ۔ تہٕ مےٚ ووٚن راتھ تہِ، مےٚ دوٚپ، گوٚو دیٖنِ اسلام چھُ ساینسی علومس کُن ذہن مرکوز کران۔ یعنی اگر ہا تُہۍ مُسلمان بیدار گٔژھِو، یِم موجوٗدات چیٖز ژھٲرِو، تۄہہِ چھُ مےٚ ایٹم بم کھۄتہٕ طاقتور چیٖز دیُتمُت۔ کیٛاہ؟ یہِ مےٚ ہُمن پرندن اَتھِ سوٗز، تَمہِ سۭتۍ ییٚلہِ تیوٗت بوٚڑ قوم مسمار گوٚو، مےٚ وَنیو راتھ، اگر تۄہہِ یاد آسہِ، مےٚ دوٚپ ابرہہ بادشاہس ٲسۍ 60,000 لشکر۔ 60,000 وَنان مےٚ راتھ۔ 60,000 پٮ۪ٹھ ییٚمِس لشکر سۭتۍ آسہِ، تَتھ لشکرس کٔر تہس تہٕ نہس، سۄ تہِ وُڑوٕنیو جانور۔ تیٚلہِ چھُنہٕ اَسہِ پروردگار کریم ہٮ۪س دِوان زِ تُہنٛدِس پروردگار کریمس نِش چھِ یِم چیٖز موٗجوٗد، مگر مُسلمانو ترٛوو اَمہِ لحاظہٕ۔ ہندوستان کِس سرزمیٖنس پٮ۪ٹھ چھو تۄہہِ پتہ گۄڈٕنیتھ کٔمۍ چھُ نار ایجاد کوٚرمُت، یہِ بم بناونُک یا طریٖقہٕ کار؟ یہِ آسہِ تۄہہِ بوٗزمُت ہسٹری منٛز۔ گولہ بارود کٔمۍ چھُ کوٚرمُت گۄڈٕنیتھ استعمال؟ یہِ تہِ چھُ کوٚرمُت أکۍ مُسلمان۔ ہندوستان کِس سرزمیٖنس کیٛاہ وننہٕ چھُ یِوان، تَمہِ ساتہٕ اوس نہٕ ایشیا زاننٕے گولہ بارود کیٛاہ۔ تٔمِس اوس ناو ٹیپو سلطان۔ ٹیپو سلطانن چھُ گۄڈٕنیتھ ییٚتہِ ایجاد کوٚرمُت، تٔمۍ چھُ گۄڈٕنیتھ توف کہِ ناوٕ کہِ بنوومُت اکھ سسٹم اکھ، یُس گولہٕ دٲرِتھ اوس اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ دِوان، تَتٮ۪ن اوس نار ہٮ۪وان، نتیٖجہٕ اوس نیران سُہ فوج اوس نہٕ پوشان۔ مگر یوٗتاہ یہِ برونٛٹھ ووت مُسلمان ڈایناسٹی، یِم گٔے پننہِ دین اسلام نِش ڈایورٹ۔ علامہ ڈاکٹر صٲب چھُ لیکھان پننہِ کتابہِ اندر اسلام اور جدید سائنس، سۄ گژھِ پرٕنۍ، بڑٕ بہتریٖن کتاب۔ تِمو چھُ تتھ منٛز لیوٚکھمُت، مُسلمانن ہُنٛد کلچر نہ سا گژھِ ہے کمزور کینٛہہ۔ یہِ چھُس بہٕ یتھ پسِ منظر ونان تۄہہِ، أسۍ کوٗتاہ پتھ گٔے۔ مُسلمان نہ سا گژھِ ہے پتھ کینٛہہ۔ یہِ حظ یہِ کتاب نی امریکی سٲزشو، برطانوی سٲزشو مُسلمانن پٮ۪ٹھ جنگ کٔرِتھ اکہِ ساتہٕ سارے تُلِتھ اور تِمن کوٚرُکھ ٹرانسلیشن، اصل مواد کوٚرُکھ یِہُنٛد ختم اور سُے بنیو تِمن پننٮ۪ن لیبارٹرین ہُنٛد اکھ ساروی کھۄتہٕ بوٚڑ ذخیرٕ۔ تٔمۍ چھُ کینٛژن کِتابن ہُنٛد انکشاف تہِ کوٚرمُت، تِم کمہِ ناوٕ چھِ وٕنکیٚس مارکیٹس منٛز اویلیبل۔ اسلام اور جدید سائنس گژھِ پرٕنۍ، تتھ منٛز چھُ تِمو یہِ انکشاف کوٚرمُت۔ اور تتھ منٛز چھُ تِمو یہِ تہِ ووٚنمُت، تُہۍ ہسا چھِو دپان رائٹ برادرز چھِ دُنیہٕچ گۄڈٕنِچ سۄ شخصیت یِمو ہوٲیی جہاز بنوو۔ تِمو چھُ تتھ منٛز دیُتمُت، اندلسُک ہسا اوس بارٕنۍ زٕ، یِمو زن گۄڈٕنیُک جہاز، تِمو کِتھ کٲٹھۍ چھُ گۄڈٕنیُک جہاز بنوومُت؟ تِمو چھُ بنوومُت ہَچُو جہاز، یُس تِمو وُڑنس قٲبِل بنوو۔ پتہٕ چھُ أکۍ بٲے بیٛاکھ بوے تتھ پٮ۪ٹھ سومُت، تٔمۍ چھِ کۭژاہ کِلوٗمیٖٹر ہوٲیی سفر کٔرمٕتۍ۔ مگر تٔمِس چھُنہٕ اَمیُک یہِ کنٹرول اوسمُت پتہ کہِ کنٹرول کیٛاہ کرٕ بہٕ اَتھ۔ سُہ چھُ گوٚمُت تیزی سان پکان، سُہ چھُ پہاڑی کُن ٹکریومُت، اکھ بوے چھُ موٗدمُت۔ یہِ چھُ ڈاکٹر صٲب لیکھان۔ یِتھ کٲٹھۍ چھُ یہِ انکشاف یوتن کہِ أمۍ ڈاکٹر صٲبن کوٚر پننہِ علمی ذخائر سۭتۍ ثٲبت زِ اسلامس منٛز چھُ گۄڈٕنیُک یہِ ساینسی کنسپٹ، یِم ضروٗریاتِ زندگی ہٕنٛدۍ کنسپٹ مُسلمانس منٛز۔ یِتھے کٲٹھۍ چھُ تِمو ہر کُنہِ کیمسٹری ہُنٛد، زالجی ہُنٛد، باٹنی ہُنٛد، سائیکالجی ہُنٛد، تِم سٲری کنسپٹ تتھ منٛز جمع کٔرمٕتۍ۔ تِمو چھُ 300 کھۄتہٕ زٲیِد علوٗمن پٮ۪ٹھ تتھ منٛز سُہ لسٹ بنوومُت۔ سُہ گژھِ تتہِ پرُن۔ تہٕ بیٚیہِ اکہِ لٹہِ چھُس بہٕ یِہوٚے کتھ دپان، گوٚو مُسلمانن چھُ زور دِنٕچ ضروٗرت، تِمن چھُ ہٮ۪س دِنٕچ ضروٗرت۔ ساینس چھُ دیٖن، ساینس چھُ قرآن، مگر أسۍ چھِ امہِ نِش دوٗر۔ چھِنا گٔمٕتۍ دوٗر؟ دوٗر چھِ أسۍ دۄہ کھۄتہٕ دۄہ گژھان، دوٗر چھِ أسۍ دۄہ کھۄتہٕ دۄہ گژھان۔ کوٗشِش چھِ کرٕنۍ اَتھ نِش واپس یِنٕچ۔ تہٕ یُس یہِ عبدالمطلب سُنٛد تذکرٕ اوسُس بہٕ کران، أمۍ سٕنٛدسٕے دورس منٛز گوٚو ابرہہ بادشاہس پٮ۪ٹھ یہِ واپس اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ قہر نازل۔ اور عبدالمطلبن کس سۭتۍ کریو خانٛدر، یہِ ونیو تۄہہِ مےٚ راتھ، أسۍ کرو اتہِ پٮ۪ٹھ پگاہ تذکرٕ۔ کعب بن احبار چھِ روایت کران، ابو سعید نشاپوریَن چھُ پننہِ کتابہِ اندر اوٚنمُت، حضور صلی اللہ علیہ وآلہ وسلم ہُنٛد نوٗرِ مبارک ییٚمہِ ساتہٕ عبدالمطلبس نِش منتقل گوٚو، یِم ہسا ٲسۍ خانہ کعبہ کِس صحنِ پاکس حطیمس منٛز۔ مےٚ چھُ تۄہہِ پٔتمہِ لٹہِ ووٚنمُت، حطیم کُس جگہ گوٚو خانہ کعبس؟ پٔتِم کٔرۍزیو رِپیٖٹ۔ ییٚمہِ ساتہٕ یہِ شۄنٛگِتھ اوس، یہِ ووٚتھ صُبحن۔ کُس ووٚتھ صُبحن؟ عبدالمطلب ییٚلہِ صُبحن ووٚتھ، أمۍ وُچھ پننِس پانس چشمن سرمہٕ لٲگِتھ۔ عجیٖب اتفاق۔ مستس مویس وُچھِن کنگے کٔرِتھ تیٖل لگٲوِتھ۔ حسن و جمالس وُچھِن اضافہٕ گوٚمُت۔ یہِ گوٚو پریشان، یہِ گوٚو وقتہٕ کٮ۪ن زٲنۍ کارن نِش، یِمن، یہِ ہسا یہِ، یِم امہِ قٕسمُک علم ٲسۍ تھاوان۔ تِمو ووٚن، "اے، بہٕ ہسا شۄنٛجاس کالہٕ حطیٖم صحنس منٛز، مگر مےٚ وُچھ عجیٖب حالتہ پننِس پانس، زُلفن چھُ سجاوٹ دِتھ، رویس چھِ سجاوٹ کھٔژمٕژ، سۄرمہٕ چھُ آمُت لاگنہٕ، تیٖل چھُ آمُت دِنہٕ، مےٚ نہ سا اوس یہِ کوٚرمُت کینٛہہ۔" What is the reality behind it? تِمو ووٚن أمِس، دوٚپُس، "ژےٚ چھُے پروردگارِ کریم کران اعلان، ژےٚ منٛز چھُ کانٛہہ خاص چیٖز، ژٕ کر نکاح جلدی۔" یا اتھ حقیٖقتس معنی دِتھ۔ یا اتھ حقیٖقتس۔ یِم چھِ کران گۄڈٕنیُک خانٛدر، تٔمِس چھُ آسان ناو قیٖلہ یا قیلہ، قاف سۭتۍ۔ قیٖلہ یا قیلہ چھُ آسان تٔمِس۔ اور تَمہِ وفات پتہٕ چھِ یِم کران بیٛاکھ خانٛدر، تٔمِس چھُ آسان ناو فاطمہ۔ قیلہس نِش چھُنہٕ نوٗرِ نبی صلی اللہ علیہ وآلہ وسلم گژھان کینٛہہ، یُس یعنی عبداللہ زیُن چھُ، یُس عبداللہ زیُن چھُ۔ مےٚ ووٚن، یِمن زاے 10 اولاد، امہِ علاوٕ آسہٕ یِمن کینٛہہ کورِ تہِ۔ مگر یُس عبداللہ زاو، سُہ زاو نہٕ قیلہس نِش کینٛہہ، سُہ زاو فاطمہس نِش۔ یِتھ کٲٹھۍ میلیو یہِ شرف فاطمہسٕے زِ تِمن نِش زاو حضرت عبداللہ۔ حضرت یُس عبداللہ اوس، مےٚ ووٚن تۄہہِ پتہٕ پٮ۪ٹھے، ییٚمہِ ساتہٕ تۄہہِ پٔتِم سلسلہٕ یاد آسن، مےٚ کوٚر تۄہہِ تتٮ۪ن تہِ یاد، مےٚ دوٚپ، یوٗتاہ یہِ سلسلہٕ برونٛٹھ اوس پکان، تیوٗتاہ اوس أمِس حسن و جمالس منٛز عجیٖب رنگت پٲدٕ گژھان، عجیٖب کمالات ٲسۍ، عجیٖب چیٖز ٲسۍ رونما گژھان۔ یِتھے کٲٹھۍ ییٚمہِ ساتہٕ عبداللہ تہِ زاو، پروردگار کریٖمن کوٚر أمِس منٛز تہِ حسن و جمال، أمِس منٛز تہِ کٔرِن الگٕے آداب عطا، الگٕے صفات کٔرِن أمِس منٛز تہِ عطا۔ مگر ییٚمہِ ساتہٕ عبداللہ زاو، زینہٕ پتہٕ تھوڑا بہت بالغ گژھنہٕ پتہٕ اوس عبدالمطلبن گۄڈے اکھ مِنت منٛگمٕژ، پروردگار کریم، اگر مےٚ ژٕ 10 اولاد دِکھ، 10 منٛز کرن بہٕ اکھ چانہِ وتہِ منٛز۔ چونکہ أمِس اوس پنٕنۍ پِتٕر بٲے عدی بن نوفلن تمہِ ساتہٕ پام دِژمٕژ، یہِ کیٛاہ ہیٚکہِ اَسہِ سۭتۍ حملہٕ؟ نوفل سُنٛد نیٚچوٗ یُس عدی اوس، تٔمۍ ٲس أمِس پام دِژمٕژ، ہے، یہِ کیٛاہ ہیٚکہِ اَسہِ سۭتۍ؟ أمۍ کوٚر تَمی ساتہٕ قصد چاہے زمزمس نِش۔ اَتٮ۪ن تھٲیِو تُہۍ بیٛاکھ کَتھ تہِ یاد۔ پروردگار کریٖمن کوٗتاہ چھُ یِمن متبرک جگہن صفت تھٲومٕتۍ۔ توٚتاہ تہِ اوس پروردگار کریٖمس عبدالمطلب اعلان کران، خداے مےٚ سوز اولاد۔ مگر تیوٗت کال اوس حارث، تیوٗت کال اوس بدل بدل اولاد، کم اولاد۔ یہِ اوس نہٕ تیٚلہِ تہِ ڈامِننٹ گژھان۔ ییٚلہِ چاہے زمزمس نِش عبدالمطلبن دعا کوٚر، دعا گوٚو تمی وقتہٕ قبوٗل، 10 اولاد سوٗزۍ نیٚچوۍ یوت پروردگار کریٖمن عبدالمطلبس۔ مگر وجہ کیٛاہ بنیو؟ وجہ بنیو چاہے زمزمس نِش دعا کوٚر۔ یہِ چھُ تواریٖخ گواہ۔ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ چھِ، أتھۍ ناوس پٮ۪ٹھ چھِ دۄیو تواریٖخ دانو معتبر تواریٖخ لیٖچھمٕژ۔ یِہوٚے سیرت مبارک حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور تِمو چھُ اتھ اندر امی آیہِ درج کوٚرمُت۔ تِمو ہسا کٔر تٔتھٕے دعا چاہے زمزمس نِش۔ طبقات ابن سعد، ابن ہشام، تاریخ کبریٰ، یِم چھِ لیکھان، أمۍ ہسا کوٚر، علامہ زرقانی مواہب لدنیہس منٛز فرماوان، ییٚلہِ أمۍ اتٮ۪ن دعا کوٚر چاہے زمزمس نِش، پروردگار کریٖمن کوٚر یہِ قبوٗل۔ ییٚلہِ قبوٗل کوٚرُن، 10 اولاد گٔے کمپلیٹ۔ 10 اولاد ییٚلہِ کمپلیٹ گٔے، وۄنۍ چھَنہ کرٕنۍ پنٕنۍ مِنت پوٗرٕ۔ وۄنۍ چھَنہ مِنت کرٕنۍ پوٗرٕ۔ مِنت پوٗرٕ کرنس منٛز چھِ یِم سونٛچان، بہٕ کُس نیٚچوٗ کرٕ؟ أمۍ اوس مِنتس منٛز گۄڈے ووٚنمُت، بہٕ ہسا کرن سُہ نیٚچوٗ یُس ساروی کھۄتہٕ حسیٖن و جمیٖل آسہِ، یُس ساروی کھۄتہٕ رُت آسہِ۔ چٲنِس شُکر گُزٲری منٛز ہسا کرن بہٕ سُے۔ یِمن آو مکمل ارادٕ زِ بہٕ تُلن حضرت عبداللہ اور یہِ کرن بہٕ ذبح در راہِ حضرت۔ ییٚمہِ ساتہٕ یِم درٛاے، بایو لگوو پننیو صف۔ تِم گٔے أکسٕے صفس منٛز کھڑا۔ کٔمۍ سٕنٛدیو بایو؟ عبداللہ سٕنٛدیو بایو۔ عباس، ہورٕ اوس أمۍ سٕنٛدۍ یِم بٲے، عبدالمطلب سٕنٛدۍ۔ عباس اوس، حمزہ اوس، ابو طالب اوس، یِم نا نیٚچوۍ أمۍ سٕنٛدۍ۔ عباس، یہِ چھُ نیٚچوٗ عبدالمطلبس۔ نبی کریٖمس پیٚتٕر ٲسۍ یِم نبی کریم صلی اللہ علیہ وسلم۔ عباس کٔژ گٔے؟ اکھ حمزہ، ابو طالب، ابو لہب، حارث، ضرار، مقوم، زبیر، غیداء، عبداللہ۔ یِم چھِ سٲری لاینہِ منٛز کس أکِس بٲے۔ حضرت عبدالمطلب درٛاو برونٛٹھ، عبداللہس کٔرٕن نرِ تھپھ اور چلے گئے قربان گاہس۔ بیٚیہِ گٔے بیٚنہِ کھڑا۔ بیٚیہِ گٔے بیٚنیو منٛز چھِ صفیہ، اُمہِ حکیم، عاتکہ، امیمہ، اروی تہٕ برہ۔ یِہُنٛد دِل گوٚو دھڑک۔ بٲیِس نِن اَسہِ ذبح۔ یِم چھِ مٲلِس کران آہوٗزٲری۔ اے سانہِ ماے، اے سانہِ ابا جان، یہِ ژٕ وَنکھ تہِ کرنہٕ خٲطرٕ تیار۔ یوٗتاہ ژٕ مال دَپکھ، أسۍ کرو جمع، أسۍ کرو تَمِچ تیٲری، مگر اس کے بدلے ہم ذبح دیں گے، لیکن آپ اس کو مت لیجیے۔ مےٚ ووٚن تۄہہِ گۄڈَے، مےٚ دوٚپ، أمِس ٲس اللہ تبارک و تعالیٰ ہن اکھ خٲصیت اکھ دِژمٕژ۔ یہِ اوس نہٕ پننِس وعدس ٹلن وول، یہِ اوس نہٕ پنُن لفظ پھِرن وول۔ یہِ چھُ یِمن بیٚیہِ دپان، بہٕ کرٕ تٔمِس پروردگار کریٖم سٕنٛدِ حُکمہِ عدوٗل، ییٚمِس سۭتۍ مےٚ یہِ لفظ چھُ کوٚرمُت۔ میں نے یہ لفظ کیا ہے، مجھے یہ کرنا ہے۔ أمۍ پکنوو عبداللہ برونٛٹھ ذبح خانس کُن اور برونٛٹھ پکان پکان وۄنۍ آیہِ قریشی کِنۍ اہلکار پننیو گرو منٛز نیٖرِتھ۔ اے عبدالمطلب، أسۍ دِمہوے نہٕ ژےٚ یہِ کرنہٕ، اس کے لیے ہم پوری رکاوٹیں کھڑا کریں گے۔ ژٕ وَن اَسہِ کیٛاہ چھُ کرُن؟ أسۍ دِمو گرو منٛز اوٗنٹ، أسۍ دِمو مال، ژٕ ترٛاو اَمہِ بدلہٕ خانہ کعبس منٛز، ژٕ کر اَمہِ بدلہٕ ذبح، لیکن أسۍ یہِ دِمہوے نہٕ ژےٚ کرنہٕ۔ یوٗت یہِ برونٛٹھ چھُ پکان، تیٖتۍ چھِ مُشکِلات برونٛٹھ کُن یِوان، تیٖتۍ چھِ مُشکِلات بڑان، تیٖتۍ چھِ رُکاوٹہٕ یِوان۔ مگر عبداللہ چھِ پننِس رویس ذرا برا تبدیلی تہِ یِوان۔ جو باپ کی رضا ہے وہ میں کرنے کے لیے تیار، ایکسپٹ کرنے کے لیے تیار۔ أمِس چھُنہٕ رویس تبدیلی یِوان کِہیٖنۍ۔ یہِ چھُ مُکمل عین پننِس مٲلِس سۭتۍ پکان۔ یِمو دیُت أمِس مشورٕ، دوٚپُس، "ژٕ گژھ ٹھنڈ، ژٕ بوز سٲنۍ کتھ، ژٕ کر اکھ رُت مشورہ، ژٕ سونٛچ اتھ کانٛہہ نتہٕ کانٛہہ متبادل، مگر ییٚلہِ ژٕ یہِ وٕنکیٚس بُنیاد ترٛایَکھ، یہِ بنہِ اہلِ قریشس رٮ۪واج، یہِ بنہِ مکہ المکرمس رٮ۪واج، کیٛازِ ژٕ چھُکھ وٕنکیٚس قومُک سردار۔ اگر ژےٚ اولاد سُنٛد ذبح بُنیاد ترٛووُتھ، عالمِ کائناتس منٛز بنہِ برونٛٹھ کُن اکھ پرمپرا، اسہِ آسہِ پگاہ اولاد سارنٕے برونٛٹھ کُن قربان۔" مگر یہِ چھُنہٕ پننِس موضوعس، پننہِ کتھِ چھُنہٕ واپس ٹلن وول۔ أسۍ چھِ یِمن أتھۍ کتھِ پٮ۪ٹھ بضد۔ نہ، مےٚ چھُ کوٚرمُت پروردگارِ کریٖمس سۭتۍ وعدٕ، بہٕ پننِس وعدس واپس پھیرنہٕ۔ بالآخر اللہ تبارک و تعالیٰ سٕنٛز معیشت سٮ۪ٹھاہ کشمکش گژھنہٕ پتہٕ یِمن دیُت پننہِ ذہنن اکھ وڑ، اکھ تبدیلی آیہِ ذہنس منٛز۔ ییٚلہِ اَکہِ اَنٛدٕ کورِ پیٚیہِ، اَکہِ اَنٛدٕ نیٚچی پیٚیہِ اور اَکہِ اَنٛدٕ لُکھ پیٚیہِ، یِمو سوٗنٛچ نہ یَتھ منٛز تہِ آسہِ کینٛہہ نتہٕ کینٛہہ حکمت عملی۔ یِمو سوٗنٛچ، دوٚپُکھ، آ، وۄنۍ چھِ اکھ وَتھ۔ بہٕ ہسا ترٛاوٕ چیٖرِ۔ بہٕ ہسا ترٛاوٕ چیٖرٮ۪ن منٛز وٕچھٕ بہٕ، یِمو ترٛایہِ گۄڈٕ تہِ چیٖرِ۔ مےٚ ووٚن تۄہہِ ہوٚتٮ۪ن ڈایریکٹ یِمو تُل عبداللہ، مگر یِمو ترٛایہِ تَتٮ۪تھ تہِ چیٖرِ، دۄیو نیٚچویو منٛز کُس نیٚچوٗ نیرِ؟ تَمہِ ساتہٕ ییٚلہِ یِمو چیٖرِ ترٛایہِ، تَتہِ درٛاو عبداللہ۔ وۄنۍ تہِ آو یِمن یِہوٚے ذہنس منٛز، دوٚپُکھ، وۄنۍ ہسا ترٛاوٕ بہٕ چیٖرِ۔ بہٕ وٕچھٕ اللہ تبارک و تعالیٰ سٕنٛز معیشت کیٛاہ آسہِ۔ یُس مےٚ عبداللہ ذبح کرُن چھُ، بہٕ لیکھٕ اَکہِ اَنٛدٕ اکھ اوٗنٹ، اَکہِ اَنٛدٕ لیکھٕ عبداللہ۔ اگر عبداللہ یعنی چیٖرٮ۪ن منٛز درٛاو تہٕ تیٚلہِ کرن بہٕ عبداللہ ذبح۔ اگر اوٗنٹ درٛاو تہٕ بہٕ کرن اوٗنٹ ذبح۔ أمۍ ترٛٲے 10 اوٗنٹ تہٕ عبداللہ۔ کٔژ ترٛٲیِن؟ اَتہِ درٛاو عبداللہ۔ قریش کیو داناو منٛز دیُت أمِس بیٚیہِ أکۍ مشورٕ، دوٚپنس، "ژٕ کر ملٹیپل آف 10۔ أسۍ وٕچھو یہِ ضرب کوٗتاہ پکہِ۔ ژٕ مہٕ بر پریشٲنی، ییٖتیٛاہ اوٗنٹ اَسہِ قربان پٮ۪ن کرٕنۍ، أسۍ کرو قربان، مگر عبداللہ أسۍ قربان دِمو نہٕ گژھنہٕ۔" آ، 10 اوٗنٹ ییٚمہِ ساتہٕ یہِ عبداللہ سٕنٛدِ طرفہٕ ترٛاوان، تیٚلہِ تہِ کھوٚت عبداللہ، یوٚتام یہِ ترٛاوان چھُ، بیٚیہِ 10، اورٕ چھُ کھسان عبداللہ، بیٚیہِ 10، اورٕ چھُ کھسان عبداللہ، بیٚیہِ 10، اورٕ چھُ کھسان عبداللہ، ترٛاوان ترٛاوان یوٚتام یہِ ترٛاوان چھُ، 90 اوٗنٹ اَکہِ اَنٛدٕ چیٖرِ۔ 90 اوٗنٹن تام چھُ مُسلسل کھسان اورٕ عبداللہ سُنٛد چیٖر۔ مےٚ ترٛاو اَتہِ بیٛاکھ اکھ عجیٖب فِکرِ، عجیٖب کتھ اکھ ترٛاو فِکرِ۔ دراصل عبدالمطلب تھاوان تاجدارِ مدنی سٕنٛدِ خٲطرٕ اکھ اکھ قانوٗن بنٲوِتھ۔ رسول کریمس آو پتہٕ پننِس قانوٗنِ الہی یُس تٔمۍ نافذ کوٚر، تتھ منٛز تھوٚو تٔمۍ یہِ اکھ قانوٗن تہِ، یہِ ونہٕ بہٕ وُنہِ انشاءاللہ۔ عبدالمطلبن ترٛٲے 100 اوٗنٹ اَکہِ اَنٛدٕ چیٖرِ منٛز مُکمل۔ ادٕ کھوٚت نہٕ ناو عبداللہ سُنٛد کِہیٖنۍ چیٖرٮ۪ن منٛز، ادٕ گوٚو برابر، آو کم تیار۔ مگر کٹر پسند کوٗتاہ اوس یہِ، حق پرست کوٗتاہ اوس یہِ۔ دوٚپنکھ، مےٚ چھُنہٕ اتھ پٮ۪ٹھ وُنہِ تہِ یقیٖن کِہیٖنۍ۔ 100 اوٗنٹ اَکہِ اَنٛدٕ، عبداللہ سُنٛد ناو اَکہِ اَنٛدٕ۔ بہٕ ترٛاوٕ ترٛیٚیہِ لٹہِ، ییٚلہِ ترٛٮ۪شوٕنی لٹہِ مےٚ 100 اوٗنٹس ہُنٛد اِشارٕ میلہِ، تیٚلہِ کرٕ بہٕ 100۔ ورنہ میں عبداللہ کو ذبح کروں۔ یہِ چھُ مُسلسل ترٛاوان کٔژ؟ ترٛیٚیہِ لٹہِ چیٖر۔ ییٚلہِ أمۍ ترٛیٚیہِ لٹہِ چیٖر ترٛٲو، ترٛیٚیہِ لٹہِ چیٖرِ منٛز درٛاو وۄنۍ عبداللہ سُنٛد ناو نہٕ کینٛہہ، بلکہِ درٛاو 100 اوٗنٹ۔ أمۍ تُل تہٕ تُلُن 100 اوٗنٹ ذبح کرُن، ذبح کرُن۔ مگر یہِ کوٚرُن نہٕ اہلِ قریشس ایکسپٹ کینٛہہ۔ اپنے گھر کے، پنُن 100 اوٗنٹ تُلُن ذبح کرُن۔ یِہوٚے بنیو پتہٕ رسول کریم، توٚت کال اوس دیت یتھ أسۍ ونان چھِ، یعنی خوٗن بہا یتھ أسۍ ونان چھِ کٲشِر پٲٹھۍ۔ یِتھ کٲٹھۍ تیوٗت کال اگر کانٛہہ کٲنٛسہِ قتل کرِ ہے، تٔمِس اوس پٮ۪وان تیوٗت کال 10 اوٗنٹ۔ اگر کانٛہہ کٲنٛسہِ ہُنٛد خوٗن بہا کرِ ہے، کٲنٛسہِ ناو کانٛہہ الگوفرِ قتل کٔرِتھ، زٲنِتھ مٲنِتھ قتل کٔرِتھ، لڑایہِ منٛز قتل کٔرِتھ، وۄنۍ ییٚمہِ ساتہٕ قانوٗن پیشی ٲس لگان أمِس، أمِس اوس پٮ۪وان 10 اوٗنٹ اَمیُک جُرمانہٕ ادا کرُن، خوٗن بہا یتھ أسۍ ونان چھِ۔ مگر اَتی پٮ۪ٹھ بنیو قانوٗن، نہ، وۄنۍ چلہِ نہٕ 10 اوٗنٹ کینٛہہ، اب سے قانون چلے گا 100 اونٹ۔ یہ فیصلہ آ چکا۔ یہ قانون تھوٚو رسول اللہ صلی اللہ علیہ وآلہ وسلم موجود اور یہ آج بھی موجود۔ دین اسلام میں یہی قانون رہتا ہے۔ طبقات ابن سعد لیکھان، دپان، یُس ہسا 100 اوٗنٹ مقرر آو کرنہٕ، قبیلہ قریش بلکہ سٲرسٕے عربس منٛز ہسا گٔے دیت یِہوٚے۔ یِہوٚے ہسا گٔے دَیَت۔ حضور صلی اللہ علیہ وسلم نے بھی اسے برقرار رکھا۔ یہِ تھوٚو رسول کریمن تہِ یہِ برقرار یہِ۔ أتی پٮ۪ٹھ پیوٚو أمِس ناو ذبیح اللہ۔ کٔمِس؟ عبداللہس پیوٚو ناو ذبیح۔ گۄڈٕنیُک ذبیح اللہ، تَمہِ خٲطرٕ کیٛاہ آو؟ اکھ دۄہ۔ کوٗتاہ آو؟ ییٚتہِ آو عبداللہ۔ أمِس خٲطرٕ کٔژ آے؟ اَتھ منٛز چھِ واریاہ فلسفہٕ، واریاہ فلسفہٕ۔ انشاءاللہ الرحمن تِم کرو بیٚیہِ تہِ کُنہِ ساتہٕ تذکر، بیٚیہِ تہِ کرو کُنہِ ساتہٕ تذکر۔ اگر تُہۍ اسماعیل سٕنٛدِ پٮ۪ٹھ اوٚتام وٕچھِو، سلسلہٕ کٔژ آے؟ ہوٚتٮ۪ن آو جنتُک دۄہ ماننہٕ، ییٚتٮ۪ن آے 100 اوٗنٹ اننہٕ، تہٕ فلسفہٕ کیٛاہ چھُ؟ نبی کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم ییٚلہِ حجۃ الوداع کوٚر، 100 اوٗنٹ تُل تِمو تَمہِ ساتہٕ سۭتۍ۔ 63 کوٚرُکھ پانہٕ ذبح، 70 کوٚرُکھ علی کرم اللہ تعالیٰ وجہہ۔ 100 اوٗنٹ۔ 63 کوٚرُکھ پانہٕ ذبح۔ 70 کوٚر حضرت شہنشاہ ولایت کرم اللہ تعالیٰ وجہہ۔ توٲریٖخ چھِ لیکھان 70 ؤرین ہُنٛد خلفائے راشدین ہُنٛد۔ 63 ؤری کٔرۍ عمرِ مبارک رسول کریم صلی اللہ علیہ وسلم۔ کوٗتاہ فلسفہٕ دان چھُ اوسمُت رسول کریم۔ کوٗتاہ رازدار چھُ اوسمُت رسول کریم۔ چھُنہ؟ یِتھَے کٲٹھۍ چھِ یِمن ہر کُنہِ کَتھِ منٛز چھِ پٔتۍ کِنۍ کانٛہہ نتہٕ کانٛہہ لبِ لُباو، کانٛہہ نتہٕ کانٛہہ مقصد اوسمُت، کانٛہہ نتہٕ کانٛہہ طریٖقہٕ کار۔ خیر، اَتہِ پٮ۪ٹھ پیوٚو حضرت عبداللہس ناو ذبیح اللہ، تہٕ أتھۍ بُنیادس پٮ۪ٹھ پیوٚو نبی کریم صلی اللہ علیہ وآلہ وسلمس لقب دو ذبیحوں کا بیٹا۔ دو ذبیحوں کا بیٹا۔ اکھ ذبیح گوٚو اسماعیل، بیٛاکھ ذبیح گوٚو عبداللہ۔ جدِ امجد تہِ ذبیح اللہ، پنُن مول تہِ ذبیح۔ ایسا رسول ہم کو، کیسا رسول ہم کو۔ کیٛاہ شان سٲنِس تاجدارس، کۭژاہ عظمت سٲنِس رسول کریم۔ ییٚمہِ ساتہٕ تہِ مےٚ ووٚن پٔتمہِ لٹہِ تہِ، بہٕ پاوٕ تۄہہِ بیٚیہِ اَکہِ پھِرِ یاد، قحط سٲلی ٲس گژھان عربہٕ کِس سرزٔمیٖنَس منٛز۔ ییٚمہِ ساتہٕ تہِ قحط سٲلی عربہٕ کِس زٔمیٖنَس منٛز گژھان ٲس، تِم ٲسۍ عبدالمطلب سٕنٛدِ وسیلہٕ دعا کران۔ مگر یُتُے یوت نہٕ کینٛہہ، اَکہِ وقتہٕ پیوٚو یاد أکِس صحابیَس، حضرت امیر معاویہ کران روایت، دَپان، أکِس صحابیَس پیوٚو یاد یہِ قحط سٲلی ہُنٛد زمانہٕ۔ پتہٕ آو در دربارِ حضرت نبی کریم صلی اللہ علیہ وآلہ وسلم۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، پتہٕ کوٚت تہِ حض ٲس گژھان قحط سٲلی، مگر یِہُس گٔے بیٚیہِ قحط سٲلی، پریشٲنی گٔے، مال گوٚو ختم، سبزی چھَنہٕ کِہیٖنۍ، باقٕے چیٖز چھِنہٕ کِہیٖنۍ، أسۍ ہے ختم گٔے، اَمہِ قحط سٲلی وٲلۍ أسۍ، أسۍ نے آب روٗد کُنی، جانورے گٔے کمزور، أسۍ ہے پانہٕ گٔے کمزور، پھل نے روٗد کُنی۔ اے دۄن ذبیحن ہٕنٛدِ اولاد۔ یہِ چھُ وَنان یہِ امیر معاویہ کران روایت، یہِ شخص ہسا چھُ أمِس دَپان، اے دۄن ذبیحن ہٕنٛدۍ اولاد، تَلہٕ سا منٛگ پروردگارِ کریٖمس سانہِ خٲطرٕ بارش۔ رسول کریم صلی اللہ علیہ وسلم کوٚر یورٕ تبسم، تبسم ضاحکا۔ یورٕ ترٛووُس ہلکہٕ سا تبسم رسول کریم صلی اللہ علیہ وسلم۔ یعنی خۄش گوٚو رسول کریم یہِ لقب بوٗزِتھ، أمۍ ووٚن مےٚ، ژٕ چھُکھ دۄن ذبیحن ہُنٛد اولاد۔ یہِ اوس بذاتِ خود تہِ یہِ لقب ٹوٹھ رسول کریم صلی اللہ علیہ وسلم۔ ذبیح اللہ کُس اوس دوٚیِم؟ یہِ کیٛاہ واقعہ ووٚن نبی کریم صلی اللہ علیہ وسلم؟ اور أمۍ سُنٛدُے نکاح ییٚمہِ ساتہٕ ژھانٛڈنٕچ صوٗرت لٲج کرٕنۍ أمۍ سٕنٛدۍ بٕڈِببن، أمۍ سٕنٛدۍ مٲلۍ عبدالمطلبن، یہِ گوٚو اتھ منٛز سٮ۪ٹھاہ پریشان، سٮ۪ٹھاہ پریشان۔ اما یِتھِس گُلالس چھُنہ، اما یِتھِس تاجدارس، اما یِتھِس نیک فرزندس کُس انن بہٕ نکاحس منٛز؟ تہٕ دِمہٕ کیٛازِ؟ ذبیح اللہ ییٚمِس لقب پیوٚو برٛونٛہہ۔ چھُنہ؟ ییٚمہِ سٕنٛدِ بدلہٕ اللہ تعالیٰ ہن 10 اوٗنٹ ایٚکسیپٹے کٔرۍ، 20 اوٗنٹ ایٚکسیپٹے کٔرۍ، 100 اوٗنٹ کٔرِن تیٚلہِ تہِ ایٚکسیپٹ۔ دوٚپُن، مجھے نورِ نبی کو وجود میں لانا ہے، ورنہ 100 اونٹ کیا۔ علماء کرام فرمان، ورنہ 100 اونٹ کیا تھے؟ عبداللہ کے، نور نبی اور عبداللہ کے سامنے 100 اونٹ بھی کچھ نہیں۔ مجھے مقصد یہ تھا کہ مجھے محمد کو جلوہ گر کرنا۔ ابراہیم کا زمانہ تھا، اسماعیل کو ذبح ہونا تھا، نور نبی کی رکھوالی کرنی تھی تو جنت سے دم منگوایا۔ عبداللہ کو ذبح کرنے نکلے ہو، محمد کا نور اس میں بھی بسا ہے تو 100 اونٹ ذبح کر۔ أمِس سۭتۍ چھُ نکاح کرُن۔ أہنٛدِس نکاحس منٛز یُس عبدِ مناف خاندان چھُ، مےٚ ووٚن پٔتمہِ لٹہِ، عبدِ مناف، یِم چھِ پیتراتس منٛز یِوان، چھِنہ یِم؟ عبدِ مناف چھُ، عبدِ شمس چھُ، یا باقٕے یِم قریشی قبیٖلہٕ چھِ، خاندان چھُ، بنو کنانہ چھُ، یِم چھِ رِشک کران، یِہنٛزٕ دوشیزہ کورِ، یِہنٛزٕ یِم انہرشہِ کورِ چھِ رِشک کران، کر گژھِ اشارٕ عبدالمطلب سٕنٛدِ خاندان منٛز، أسۍ کرہاو عبداللہ سۭتۍ نکاح۔ یہ ترس رہی تھی۔ اکھ اشارٕ میلہِ نا، أسۍ کرہاو کس سۭتۍ نکاح؟ مگر عبداللہ چھُنہٕ عام فردا۔ عبداللہ چھُ بُردبار شخصیت، أمۍ چھُ مٲلِس پٮ۪ٹھ پنُن فٲصلہٕ ترٛوومُت۔ اور أمۍ سُنٛد مول چھُ پریشان، دَپان، بہٕ کتھ خاندانس منٛز، بہٕ کمہِ آیہِ کرٕ أمۍ سُنٛد؟ سیرت حلبیہس منٛز چھُ بیان آمُت، یُس ہسا عبداللہ اوس، یہِ ہسا اوس ساری قریش منٛز حسین و جمیل۔ أہنٛدِس ڈیکس منٛز تہِ اوس یہِ نوٗرِ نبی اکہِ چمکوٕنۍ تارکٕکۍ پٲٹھۍ یِوان بوزنہٕ۔ تہٕ یِہوٚے وجہ ہسا اوس، یُس تہِ خاتوٗن أہنٛدِس رویس کُن نظر اوس ترٛاوان، نبی کریم سٕنٛدِس مٲلِس کُن، سُہ اوس رِشک آموز سپدان۔ سُہ اوس یُتُے دپان، کُس موقعہٕ یی مےٚ، أمِس ونہٕ ہا بہٕ، مےٚ سۭتۍ کر سا۔ یُتُے یوتن نہٕ کینٛہہ، یُتُے یوتن نہٕ کینٛہہ۔ تواریخ چھِ گواہ، کینٛژو خواتینو کوٚر یورے آفر أمِس، عبداللہ، اَسہِ سۭتۍ کٔرتو نکاح۔ ہے عبداللہ، اَسہِ سۭتۍ کٔرتو نکاح۔ یِمو کوٚر نکار، أسۍ کرو نہٕ نکاح۔ عبدالمطلب چھُ سٮ۪ٹھاہ پریشان اتھ مسلس منٛز، اور تِم چھِ اتھ تیٲری منٛز زِ کتہِ کرٕ بہٕ نکاح حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یِہنٛدِس مٲلِس، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس مٲلِس حضرت عبداللہ۔ تواریخی پس منظر اکھ چھُ کران حضرت عباس رضی اللہ تعالیٰ عنہ روایت، فرماوان، بہٕ تہٕ میون مول، یعنی عباس تہٕ عبدالمطلب۔ بہٕ تہٕ میون مول چھُ مقصد عباس تہٕ عبدالمطلب۔ ہسا گٔے اکہِ وقتہٕ یمن۔ کوٚت گٔے؟ أسۍ ہسا گٔے یمن۔ کرُن کیٛاہ چھُ؟ ذہنس منٛز کیٛاہ چھُ؟ عبداللہ صٲب۔ تتہِ ہسا سمکھیو اَسہِ اکھ یہوٗدۍ۔ مگر سُہ ہسا اوس دانا، سُہ ہسا اوس پرٛانٮ۪ن کِتابن ہُنٛد علم تھاوان، تورات زبورُک ہسا اوس علم تھاوان۔ تٔمۍ یُتھُے أسۍ وٕچھ، تٔمۍ ہسا ووٚن، "تُہۍ کٕم چھِو؟" زن تہِ توٚر أمِس یِہنٛدِ حُلیہِ طرفہٕ کہ یہ عام آدمی نہیں ہے۔ أمۍ دوٚپ اَسہِ، "تُہۍ کٕم چھِو؟" اَسہِ دوٚپ، "أسۍ چھِ قریش۔ مےٚ چھُ ناو عبدالمطلب۔" "اچھا، تُہۍ چھِو قریش؟ قریش چہِ کتھ لنجہِ سۭتۍ چھِو تُہۍ تعلق تھاوان؟ عبدِ مناف چھُوا؟ عبدِ شمس چھُوا؟ بنو کنانہ چھُوا؟ قریش چھُ واریاہ، بنو نضر چھُوا؟ تُہۍ ؤنِو، کتھ لنجہِ سۭتۍ چھُو تُہۍ تعلق؟" یِمو دوٚپُس، "بنو ہاشم۔" یِمو دوٚپُس، "بنو ہاشم۔" بوٗزتھٕے گوٚو یہوٗدۍ پادر یکدم رونگٹے گٔے تٔمِس کھڑا، سُہ گوٚو ہُشیار، تٔمِس گٔے کن تازٕ، تٔمِس گوٚو جسم تازٕ، دوٚپُس، "تُہۍ چھِو بنو ہاشمس سۭتۍ تعلق تھاوان؟" دوٚپنس، "آ۔" دوٚپنس، "تیٚلہِ دِیَکھ نا مےٚ اکہِ لٹہِ پنٕنۍ نس وٕچھنہِ؟" علم وٕچھِو تُہۍ تٔمِس یہوٗدِس کوٗتاہ چھُ تٔمِس۔ کیٛاہ دوٚپنس؟ مےٚ دِیِو پنٕنۍ، کس ووٚنُن؟ عبدالمطلب۔ دوٚپمس، "مےٚ دِ پنٕنۍ نس وٕچھنہِ۔" عبدالمطلب دوٚپُس، "وٕچھ مےٚ کیٛاہ چھُ ضروٗرت؟" برونٛٹھ کنہِ کِس شخصس دِیِو، دوٚپنس، "وٕچھ سا۔" دپان، أمۍ کٔر أمِس کٲم، أمۍ ترٛٲو یِمن ناسٹرلز چھِنہ یِم دۄشوٕنی سایڈن ترٛٲو أمِس پوٗرٕ پٲٹھۍ أمۍ نظر۔ کٔمۍ؟ یہوٗدۍ ترٛٲو أمِس دۄشوٕنی ناسٹرلن منٛز اصٕل پٲٹھۍ نظر، پوٗرٕ پٲٹھۍ ییٚلہِ أمۍ وٕچھُس، دوٚپنس، "ژٕ بوزکھا میٲنۍ اکھ کتھ؟" دوٚپنس، "کیٛاہ؟" دوٚپنس، "ژےٚ چھے أکِس اتھس منٛز مےٚ یِوان حکوٗمت بوزنہٕ، بیٚیِس اتھس منٛز چھے مےٚ ژےٚ یِوان نبوت بوزنہٕ۔ چٲنِس أکِس سایڈس چھُ حکوٗمت، بیٚیِس سایڈس چھِ چٲنِس نبوت۔ ژٕ مانکھ نا میون؟ بنو زہراہس منٛز کرکھ ژٕ خاندر پننِس اولادس۔ ژٕ بناو پنُن رشتہٕ، پننِس اولاد سُنٛد رشتہٕ بناو ژٕ بنو زہراہس منٛز۔" بنو زہرا قبیلہٕ اوس مدینہ المنورہس منٛز۔ بنو زہرہ قبیلہٕ کتہِ اوس؟ یہِ گوٚو سٮ۪ٹھاہ شش پنجس منٛز۔ کیٛازِ اَکہِ اَندٕ چھِ پنٕنۍ قبیلہٕ وٲلۍ دِوان دعوت، برونٛٹھٕے چھِ پننِس قبیلس سۭتۍ کنٹرورسی۔ ییٚمہِ ساتہٕ نہٕ وۄنۍ پننِس قبیلس منٛز نکاح تہِ گژھِ کِہیٖنۍ، نکاح گژھِ پنُن علاقہٕ ترٛٲوِتھ بیٚیِس شہرس منٛز، کنٹرورسی بڑِ۔ کنٹرورسی گژھِ نہٕ کم کینٛہہ۔ ممکن اوس اگر پننِس قبیلس منٛز نکاح گژھِ تہٕ کنٹرورسی گژھِ ہا کم۔ لیکن أمۍ دیُت ذہنس سونٛچ۔ ذہنس سونٛچنہٕ پتہٕ أمۍ دوٚپُس، "ژٕ ہاو مےٚ بنو زہرہ خاندان چھُ کتہِ؟" بنو زہرہ خاندان۔ عبدالمطلب ووت بنو زہرہ کِس خاندان، یُس یِمن یہِ خاندان اوس، اتھ قبیلس نِش ووت۔ ییٚلہِ یہِ توٚت ووت، یِمن اوس امہِ وقتہٕ پننِس قبیلس سردار، کٕمن؟ بنو زہرہ کٮ۪ن اوس قبیلُک سردار، تٔمِس اوس ناو وہب۔ تٔمِس اوس ناو، بوے اوس تٔمِس، تٔمِس اوس ناو وہیب۔ بوے اوس، تٔمِس اوس ناو، اور بذات خود یُس أمِس، یہِ ہسا یہِ خاندانُک زیُٹھ اوس، تٔمِس اوس ناو وہب۔ وہبن اوس انتقال کوٚرمُت۔ وہب اوس نہٕ خاندٲنی لحاظ موجود، وۄنۍ کُس چھُ اتہِ ذمہٕ دار؟ وہیب۔ وہیبس چھُ بٲے سٕنٛز کوٗر، وہب سٕنٛز کوٗر، تٔمِس چھُ ناو آسان آمنہ تہٕ زہرا۔ وہب سٕنٛز کوٗر چھِ آسان آمنہ۔ اور اَمی خٲطرٕ چھِ یہوٗدۍ پادری، یہوٗدٮ۪ن یہِ ہسا یہِ عٲلمن کٔرمٕژ پیشن گویی عبدالمطلبس، ژٕ کر عبداللہس نکاح وہب سٕنٛزِ کورِ سۭتۍ، یۄس بنو زہرٕچ کوٗر۔ أمۍ کوٚر پنُن مقصد پیش، بہٕ ہسا آسہٕ ییٚمہِ خٲطرٕ، اور مےٚ چھُ ییٚمہِ قٕسمہٕ نیٚچوٗ، مےٚ چھُ ییٚمہِ قٕسمہٕ خاندان، مےٚ چھُ یہِ غرض و غدا، تہٕ بہٕ چھُس تۄہہِ منٛگان ییٚمہِ خٲطرٕ نکاح۔ یِمو کوٚر ایٚکسیپٹ بِنا چون چرایہِ، یِمو کوٚر ایک دم ایٚکسیپٹ اور یِمو کوٚر نکاح حضرت عبداللہ سُنٛد وہب سٕنٛزِ کورِ سۭتۍ، ییٚمِس ناو اوس حضرت آمنہ رضی اللہ عنہا۔ یِتھ کٲٹھۍ بنے آمنہ عبداللہ سٕنٛز خاندارِنۍ۔ مگر عبدالمطلبس اوس نہٕ امہِ ساتہٕ پنُن نکاح تہِ دوٚیِم، یُس مےٚ تۄہہِ ٲدۍ ووٚن، قیلہ خاتوٗن یۄس ٲس، أمِس ٲس پانس بیٛاکھ کوٗر، وہیبس۔ اکھ اوس وہیب وٲرِث در وہب سٕنٛزِ کورِ آمنہ سُنٛد، بیٚیِس أمِس پانس اکھ کوٗر، تٔمِس اوس ناو ہالہ۔ کیٛاہ اوسُس ناو؟ ہیس۔ ہاے نہٕ کینٛہہ، ہالہ۔ أمۍ کوٚر أمِس سۭتۍ آفر پننہِ نکاح۔ کیٛازِ یہِ چھُ ہۄنٛزِ تَمہِ علمی صدارتس، علمی نۄقطس رٲچھ کٔرِتھ، ہُمۍ دیُت مےٚ کِتٲبی حوالہٕ وٕچھِتھ کٔرِتھ، ووٚن مےٚ أمۍ، اَتھ خاندانس سۭتۍ بناو ژٕ نکاح، یہِ بنہِ چانہِ خٲطرٕ۔ أمۍ نیوٗ ہالہ سۭتۍ پنُن نکاح۔ عبدالمطلبن نیوٗ ہالہ سۭتۍ پنُن نکاح۔ ہالہس نِش زاے أمِس اولاد زٕ، تواریخ چھِ گواہ۔ اکھ زاو حضرت حمزہ رضی اللہ تعالیٰ عنہ، بیٚیہِ زاے حضرت صفیہ رضی اللہ تعالیٰ عنہ۔ صفیہ چھِ بنان پتہٕ رسول کریم صلی اللہ علیہ وسلمس پۄپھ، بنٮ۪س نا؟ حمزہ بنیو پیٚتر۔ بنہِ نا؟ مگر یِمے زٕ شخصیت چھِ تِم بنان تواریخ اسلامس منٛز، یِم گۄڈٕنیتھ خاندان منٛز ایمان چھِ انان بنو قریش خاندان منٛز رسول کریم صلی اللہ علیہ وسلم۔ صفیہ پۄپھ، بیٚیہِ چھُ حمزہ پیٚتر۔ یِم چھِ أمِس گۄڈٕنیتھ تَمہِ ساتہٕ ایمان۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کران روایت، دپان، اتہِ ہسا ٲس عربس منٛز اکھ خاتوٗن اکھ، ییٚمہِ ساتہٕ عبداللہن نکاح کوٚر آمنہس سۭتۍ، امہِ برونٛٹھ ہسا ٲس یہِ خاتوٗن کران آفر عبداللہس، ژٕ کر مےٚ سۭتۍ نکاح، مےٚ پیٚیِن چانہِ خٲطرٕ کینٛہہ تہِ کرُن، بہٕ چھَس تیار، مگر ژٕ کر یہِ نکاح۔ أمۍ نسا مون أمِس نکاح کرُن۔ امہِ پتہٕ گوٚو أمِس خاتوٗنہِ ہُنٛد گُزر اکہِ وقتہٕ نبی کریٖمس برونٛہہ۔ أمِس خاتوٗنہِ ہُنٛد گُزر گوٚو أمِس حضرت عبداللہس برونٛہہ، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس مٲلِس برونٛہہ، عبداللہس برونٛہہ۔ ییٚلہِ أمِس برونٛٹھ گُزر گوٚو، أمۍ کٔر نہٕ أمِس کتھ نہ باتھ، یہِ ؤژھ تہٕ درٛاے۔ عبداللہن کوٚرُس سوال، اے خاتوٗن، ژٕ چھَکھ نا سۄ یۄس راتھ مےٚ ٲس دَپان ژٕ کر مےٚ سۭتۍ نکاح، ژٕ کیٛاہ آز سیوٚدُے پکان، کتھ کتھ باقٕے؟ أمۍ دوٚپُس، یُس ژےٚ منٛز نوٗر اوس، وہ تجھ سے چلا گیا۔ اب مجھے آپ سے کیا ہے؟ میں آپ کی عاشق نہیں تھی، میں اس نور کی عاشق تھی، تو تم میں جلوہ گر تھا۔ وہ نور آج آپ میں ہے ہی نہیں، مجھے آپ سے کوئی رشتہ نہیں۔ اور اس سے، سۄ چھَنہٕ ٲسمٕژ عام خاتوٗن کینٛہہ، سۄ چھِ ٲسمٕژ کاہنہ۔ تَمہِ وقتہٕ کٮ۪ن تمام علومن پٮ۪ٹھ چھِ تٔمِس نظر ٲسمٕژ۔ مےٚ چھُ کنفلکٹ تواریخس منٛز، تہٕ وۄنۍ یُس تواریخس منٛز مےٚ ییٚتٮ۪ن ناو درٕج چھُ، مگر مےٚ چھُ اتھ سۭتۍ بذات خود، مےٚ کَرے زٕ ژور کِتاب کنسلٹ، ژۄشوٕے کِتابو چھُ یِہوٚے ناو لیوٗکھمُت۔ یِمو چھُ لیوٗکھمُت أمۍ سُنٛد ناو فاطمہ۔ أمۍ سُنٛد ناو تہِ چھُ یِمو لیوٗکھمُت فاطمہ۔ یہِ ہسا ٲس فاطمہ نامٕچ شخصیت۔ یہِ ہسا ٲس فاطمہ نامٕچ خاتوٗن، ییٚمۍ عبداللہس آفر کریو۔ یِمو چھُ أمِس سۭتۍ بیٛاکھ ناو تھوٚومُت شمعمیہ یا شمیمیہ۔ اَمہِ قٕسمُک فاطمہ شمیمیہ۔ یہِ چھِ ٲسمٕژ کاہنہ، یہِ چھِ ٲسمٕژ علم تھاوان، یہِ چھِ ٲسمٕژ خوابن ہُنٛد تعبیٖر ونان، یہِ چھِ ٲسمٕژ علمی سخن بوزناوان لوٗکن تَمہِ وقتہٕ۔ ییٚمہِ ساتہٕ أمۍ عبداللہس آفر اوس کوٚرمُت، تَمہِ پتہٕ کیٛاہ ووٚنُس وۄنۍ عبداللہن؟ ژٕ چھَکھ نہٕ آلو کران کینٛہہ، ژٕ چھَکھ نہٕ کَتھ کران کینٛہہ۔ أمۍ ووٚنُس، وہ چیز جو تجھ میں تھا، وہ چلا گیا، اب تجھ میں نہیں۔ وۄنۍ چھَنہٕ مےٚ ژےٚ سۭتۍ خانٛدر کرنٕچ ضروٗرت۔ یِتھ کٲٹھۍ گوٚو یِمن یِہُنٛد نکاح وۄنۍ کَس سۭتۍ؟ سیرت حلبیہ لیکھان وول چھُ لیکھان، دپان، یِم تہِ ییٚلہِ ہسا عبداللہ سُنٛد نکاح گوٚو آمنہ زہرا، حضرت آمنہ رضی اللہ تعالیٰ عنہا، یِم تہِ خاتوٗن بنی قریشس منٛز آسہٕ، یِم تہِ عبد شمسٕچ کورِ آسہٕ، یِم تہِ عبد منافچہِ کورِ آسہٕ، تِم ہسا گٔے تیوٗت بٮ۪مار، تِمن نسا ہیٚچ بٮ۪مٲرۍ رِکور گٔژھِتھ امہِ دُکھہٕ سۭتۍ۔ تیوٗت گوٚو تِمن أنٛدرٕ یہِ جِگرس دود پٲدٕ زِ اَسہِ گوٚو نہٕ عبداللہ سۭتۍ نکاح۔ اللہ تعالیٰ سٕنٛز تہِ چھِ ٲسمٕژ اکھ عجیٖب مرضی اکھ، عجیٖب مرضی اکھ چھِ ٲسمٕژ۔ ییٚلہِ نہٕ تِہُنٛد نکاح گوٚو کِہیٖنۍ، تِم گٔے بٮ۪مار، یہِ تہِ چھِ اللہ تعالیٰ سٕنٛزٕے مرضی۔ مگر یُتُے یوتن نہٕ کہِ نکاح گوٚو، زٕ دۄہ ترٛےٚ دۄہ روٗد حضرت عبداللہ گرِ۔ زٕ دۄہ ترٛےٚ دۄہ روٗد عبداللہ گرِ۔ اس کے بعد اس کا انتقال فوری طور ہوتا ہے۔ 25 وُہُر چھُ آسان عبداللہ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یِہُنٛد نکاح گژھان۔ کٔژ وُہُر؟ ترٛٮ۪ن دۄہن چھُ قیام کران گرِ۔ کٔژن دۄہن؟ ماہِ رجب ژٔنٛدٕروارِ دۄہ چھُ گژھان، ماہِ رجب چھُ ژٔنٛدٕروارِ دۄہ چھُ گژھان یِہُنٛد نکاح۔ وار چھِ آسان ژٔنٛدٕروار، دوٚیِم چھا، ترٛیٚیِم چھا، گۄڈٕنِچ۔ کینٛہہ تواریٖخ چھِ لیکھان اولِ رجب، اوائلِ رجب، یۄس گۄڈٕنِچی ژٔنٛدٕروار۔ رجبٕچ گۄڈٕنِچ ژٔنٛدٕروار آے نکاح سپدان۔ امہِ پتہٕ چھُ روزان ترٛٮ۪ن دۄہن عبداللہ کتہِ؟ گرِ۔ تواریٖخ چھِ لیکھان یہِ تہِ، جمعہُک شب ہسا اوس۔ جمعہُک، ییٚلہِ نوٗرِ محمدی عبداللہ سٕنٛدِ پٮ۪ٹھ منتقل گوٚو آمنہ زہراہن ہٕنٛدِس جسمِ اطہرس۔ امہِ پتہٕ چھُ نیران عبداللہ شامُک سفر کرنہِ تجارت کِس سلسلس منٛز۔ کوٚت چھُ نیران؟ ییٚلہِ یہِ شامُک سفر چھُ نیران کرنہِ تجارت کِس سلسلس منٛز، یہِ چھُ مُلکِ شام واتان۔ مُلکِ شامس منٛز واتنہٕ پتہٕ چھُ یہِ مُلکِ شامس منٛزٕے بٮ۪مار سپدان۔ کُس چھُ سپدان بٮ۪مار؟ حضرت عبداللہ چھُ بٮ۪مار گژھان۔ اور قٲفلہٕ وٲلۍ چھِ أمۍ سٕنٛز شیٚش واتناوان زِ سُہ ہسا گوٚو سٮ۪ٹھاہ بٮ۪مار۔ عبداللہ چھُ روزان تَتہِ مُسلسل۔ واپس یِنہٕ پتہٕ مدینہ منورہ، مدینہ منورہس منٛز چھُ وۄنۍ یِمن رِشتہٕ۔ چھُکھ نا رِشتہٕ؟ اور یِم چھِ روزان تَتہِ أکِس رٮ۪تس مُسلسل، أکِس رٮ۪تس روزنہٕ پتہٕ، یعنی أکِس خاندانس منٛز، تَتھ چھُ ناو آسان بنی عدی بن نجار، اور تَتی چھِ یِم روزان۔ مگر بٮ۪مارٕچ یہِ طبیعت رِکور گژھنہٕ بجایہِ چھِ یِم کران ییٚمہِ دُنیا انتقال۔ انا للہ و انا الیہ راجعون۔ پروردگار کریمس اوس یِہوٚے منظوٗر۔ اتھ منٛز تہِ چھِ پروردگار کریمن ہٕنٛز حکمت الگ، پروردگار کریمن ہُنٛد مقصد اوس الگ اتھ منٛز۔ اور ییٚمہِ ساتہٕ یِمو تشریف ییٚمہِ دُنیا نیوٗ، امہِ پتہٕ چھُ لگان یِہنٛدِس عبدالمطلبس، یعنی مٲلِس پتہ۔ تٔمۍ ییٚمہِ ساتہٕ یورٕ قٲفلہٕ سوزان چھُ تتھ سرزمیٖنس پٮ۪ٹھ، تِمن چھُ لگان تتہِ پتہ، عبداللہن چھُ آسان تیوٗت کال انتقال کوٚرمُت، تِہُنٛد کفن دفن چھُ آسان گوٚمُت۔ اور یہِ دُکھ چھُ پتہٕ واریاہس کالس عبدالمطلبس تہِ روزان، یِہنٛدِس خاندانس تہِ روزان۔ آمنہ رضی اللہ تعالیٰ عنہا کمہِ آیہِ چھِ امہِ دُکھُک اظہار کران؟ انشاءاللہ الرحمن، سُہ کرو پگہٕ کِس نشستس منٛز بیان۔ وما علینا الا البلاغ۔